ولا حول ولا قوة إلا بالله العلي العظيم. سبحان الله والحمد لله ولا إله إلا الله والله أكبر. ولا حول ولا قوة إلا بالله العلي العظيم۔ پٔرِو سٲری اَکہِ لَٹہِ مےٚ سۭتۍ، سبحان الله والحمد لله ولا إله إلا الله والله أكبر ولا حول ولا قوة إلا بالله العلي العظيم۔ اللهم أنت ربي لا إله إلا أنت، خلقتني وأنا عبدك وأنا على عهدك ووعدك ما استطعت. أعوذ بك من شر ما صنعت، أبوء لك بنعمتك علي وأبوء بذنبي، فاغفر لي فإنه لا يغفر الذنوب إلا أنت۔ الصلاة والسلام عليك يا رسول الله وعلى آلك وأصحابك يا حبيب الله۔ الصلاة والسلام عليك يا نبي الله وعلى آلك وأصحابك يا نور الله۔ أعوذ بالله من الشيطان الرجيم۔ بسم الله الرحمن الرحيم۔ ولا تصعر خدك للناس ولا تمش في الأرض مرحا إن الله لا يحب كل مختال فخور۔ وقال النبي صلى الله عليه وسلم: المسلم من سلم المسلمون۔ صدق الله العلي العظيم وصدق رسوله النبي الكريم، ونحن على ذلك من الشاهدين والشاكرين، والحمد لله رب العالمين۔ غریبم یا رسول اللہ، غریبم، ندارم در جہاں جز تو حبیبم۔ گنبدِ خضرا چشمن تل رٔٹِتھ ؤنِو سٲری، غریبم یا رسول اللہ، غریبم، ندارم در جہاں جز تو حبیبم۔ مرض دارم ز عصیاں لا دوایی، مگر الطاف تو باشد طبیبم۔ بری نازم که هستم امت تو، گنہگارم ولیکن خوش نصیبم۔ چھُنا کانٛہہ چانہِ انہارے، میٖر صٲب عرض کران نبی صٲبس، چھُنا کانٛہہ چانہِ انہارے، تٔمِس کرہا بہٕ زارٕ پارے۔ ژٕنُن چھُکھ سانہِ سردارے، بہر کارے مےٚ یہِ تمو۔ تِمے ووٚن کوچ بازارن، ؤنِو، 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 تِمے ووٚن کوچ بازارن، صبح شامن تہٕ شہارن۔ تِمے ووٚن کوچ بازارن، صبح شامن تہٕ شہارن۔ مےٚ دِل نیوٗنم نوٗر عالم، بدل انوار مےٚ یتمو۔ مےٚ دِل نیوٗنم لولہٕ نارن، بدل انوار مےٚ یتمو۔ دِل چھُم پُر اضطرابے، آ جنابے مےٚ یینا۔ دِل چھُم پُر اضطرابے، آ جنابے مےٚ یینا۔ آ جنابے مےٚ یینا، آ جنابے مےٚ یینا۔ گُل زن پھل بہ گۄلابے، آ جنابے مےٚ یینا۔ کٔڑِو اَتھٕ نٮ۪بر، تُہۍ تہِ کٔرِو نبی صٲبس دعوت، دَپُس دِل چھُم پُر اضطرابے، آ جنابے مےٚ یینا۔ گُل زن پھل بہ گۄلابے، آ جنابے مےٚ یینا۔ جبریل ہٮ۪تھ آو جوابے، خلیل اللہ چھُنا۔ جبریل ہٮ۪تھ آو جوابے، خلیل اللہ چھُنا دلیل ام الکتاب۔ آ جناب مےٚ یی نا دلیل ام الکتاب۔ آ جناب مےٚ یی نا۔ لوٚدنس بوٚڑ الکعبے سیوٚد پر انا فتحنا۔ لوٚدنس بوٚڑ الکعبے سیوٚد پر انا فتحنا۔ تھوٚد تس یاسین خطابے۔ آ جناب مےٚ یی نا اللہ تھوٚد تس یاسین خطابے۔ آ جناب مےٚ یی نا۔ اسہِ تُل تہٕ تھوٚد نقابے، وسہِ منٛز بسہِ نار پیوٚو نا۔ اسہِ تُل تہٕ تھوٚد نقابے، اسہِ تُل تہٕ تھوٚد نقابے، اسہِ تُل تہٕ تھوٚد نقابے، وسہِ منٛز بسہِ نار پیوٚو نا۔ لسہِ ما دوٚدمُت زِ آبے۔ آ جناب مےٚ یی نا گُل زن پھل گۄلابے۔ آ جناب مےٚ یی نا۔ اتھ کٔرِو نٮ۪بر سٲری ؤنِو یا رسول اللہ۔ سوزِ سیٖنہٕ وایس ربابے، بوزِ نا ساتھا مےٚ یی نا۔ سوزِ سیٖنہٕ وایس ربابے، سوزِ سیٖنہٕ وایس ربابے، بوزِ نا ساتھا مےٚ یی نا۔ روزِ نا کھیٚیہِ دِل کبابے۔ آ جناب مےٚ یی نا، روزِ نا کھیٚیہِ دِل کبابے۔ آ جناب مےٚ یی نا۔ سٲری آ جناب مےٚ یی نا۔ اللہ آ جناب مےٚ یی نا۔ ؤنِو ؤنِو آ جناب مےٚ یی نا۔ آ جناب مےٚ یی نا۔ گرِ گرِ پریا وہابے، سرِ میٖر میٖرکھ یہِ سودا۔ گرِ گرِ پریا وہابے، گرِ گرِ پریا وہابے، گرِ گرِ پریا وہابے، سرِ میٖر میٖرکھ یہِ سودا۔ ترِ ہٮ۪تھ یومِ حسابے۔ آ جناب مےٚ یی نا، ترِ ہٮ۪تھ یومِ حسابے۔ آ جناب مےٚ یی نا۔ اللهم اهدنا بهداية القرآن، اللهم زين أخلاقنا بالقرآن، اللهم اشفنا بشفاءة القرآن، اللهم نور قلوبنا بنور القرآن، اللهم نور قلوبنا بتلاوة القرآن. اللهم يا مقلب القلوب، ثبت قلوبنا على دينك. اللهم يا مصرف القلوب، صرف قلوبنا على طاعتك. ربنا لا تزغ قلوبنا بعد إذ هديتنا وهب لنا من لدنك رحمة إنك أنت الوهاب برحمتك يا أرحم الراحمين. جناب عزت مآب، جناب قیوم صاحب، دیگر معزز اراکین مجلس ہذا، نبی سٕنٛدیو دیوانو، میانیو پترو، السلام علیکم ورحمۃ اللہ تعالیٰ وبرکاتہ۔ الحمدللہ، یتھ مقدس دربارس منٛز ٲس مےٚ تہِ حٲضری دِنۍ، مےٚ دِژ حٲضری، اللہ تعالیٰ کٔرِن تُہنٛز حٲضری تہِ قبوٗل، سٲنۍ تہِ، یِمو یِمو یتھ منٛز حٲضری دِژ، اللہ تعالیٰ کٔرِن تِہنٛزن تہٕ سانٮ۪ن عرضین دستخط۔ تہٕ مختصراً کرٕ بہٕ گُزٲرِش، مےٚ پٔر سورہ لقمانٕچ آیہِ کریٖم۔ الحمدللہ، قرآن شریفس منٛز چھُ اللہ تعالیٰ بیان فرماوان، لقمانن کٔر وصیت، نصیحت پننِس نیٚچوِس۔ سۄ کٔر تٔمۍ پننِس زمانس اندر۔ مگر یِم آیہِ کریٖم، یۄس وۄنۍ وصیت چھےٚ، یۄس یہِ نصیحت چھےٚ، یہِ چھِ نَوَن آیہِ کریٖمن منٛز کٔرمٕژ بیان اللہ تعالیٰ ہن قرآن مجیدس منٛز۔ اگر أسۍ نۄقصہٕ سَنو کہِ اللہ تعالیٰ فرماوان کہِ وعندك أم الكتاب، یُس یہِ قرآن مجید چھُ، تورات چھِ، زبور چھِ، انجیل چھِ، صحیفہٕ چھِ، یِم سارے کِتاب چھِ آمژٕ ام الکتاب پٮ۪ٹھ۔ یہِ چھُ رب العالمین بہتر زانان تہٕ بیٚیہِ کرن عٲلمٕے اتھ بیان۔ بہٕ ہٮ۪کہٕ نہٕ وٕنکیٚس کِہیٖنۍ تہِ ؤنِتھ کہِ لقمانن کٔر وصیت، خۄدایس گٔیہِ ٹٲٹھ۔ یہِ ٲس تَتھ اللہ تعالیٰ ہن تَمی ساتہٕ کھٲجمٕژ تَتھ اُم الکتابہِ منٛز کہِ یہِ ٲس برونٛٹھٕے لیکھِتھ، یہِ چھُ علماء کرامن پانے پتہ، بہٕ ہٮ۪کہٕ نہٕ کِہیٖنۍ ؤنِتھ، الحمدللہ۔ لقمانن کٔر یہِ پننِس زمانس منٛز وصیت نیٚچوِس۔ یہِ وصیت گٔے بڑٕ ٹٲٹھ رب العالمینس، أمۍ دِژ اتھ عرشِ مجیدس پٮ۪ٹھ جاے، یعنی اُم الکتابہِ منٛز جاے۔ اُم الکتابہِ منٛز جاے دِژٕتھ سوٗزُن پننِس دورس اندر پتہٕ یہِ نصیحت رسول کریمس۔ بوز حض یا رسول اللہ، لقمانن کیٛاہ کٔر وصیت پننِس نیٚچوِس؟ کینٛہہ وصیت کرِ نا سُہ، صُبحٲے یی کیٛاہ میانہِ پترا، ژٕ ٲسۍ زِ نہٕ شرک ٲسۍ زِ نہٕ کران، میانہِ پترا نماز ٲسۍ زِ قٲیِم تھاوان۔ نماز چھُنہٕ خۄدایَن ووٚنمُت پرٕنۍ کینٛہہ۔ نماز چھُ اللہ تعالیٰ فرمان، تُہۍ تھٲیِو نماز قٲیِم۔ نماز پرٕنۍ گٔے، اکثر لوٗکھ چھِ پران رمضانس نماز گُدوٲرۍ قٲیِم نہٕ کِہیٖنۍ، سۄ گٔے پرٕنۍ۔ نماز قٲیِم تھاوٕنۍ گٔے خٲرس تہٕ شرس منٛز، رٮ۪تہٕ کٲلِس تہٕ ونٛدس منٛز، رمضانس تہٕ غیر رمضانس منٛز، خوشی تہٕ غمس منٛز نماز پرٕنۍ، سۄے گٔے قٲیِم تھاوٕنۍ۔ یہِ گوٚو اکھ معنی، باقٕے زانن عٲرف الحمدللہ۔ تہٕ گُلزار صٲبن کٔر سانٮ۪ن جذباتن ہٕنٛز صحیح ترجمٲنی، خصوٗصاً اوس مےٚ یہِ مضموٗنٕے بنوومُت الحمدللہ۔ تۄہہِ ترِ پانے فکرِ مےٚ کیُتھ آیہِ کریٖم اوس کوٚرمُت، نٮ۪صٕف بور لٔژھروو مےٚ جناب گُلزار صٲبن، اللہ تعالیٰ کٔرنس عمرِ برکت۔ بہٕ زانن نہٕ کینٛہہ، ییٚتی زونُم یہِ۔ تہٕ اَسہِ چھِ یِتھی نوجوان ضروٗرت۔ تہٕ تُہۍ تہِ پٔرِو۔ تہٕ سٲنِس زمانس منٛز اوس غٲرِ عٲلمہٕ سُنٛد بقول نذیٖر صٲب واز پرُن جٲیز، وۄنۍ چھُنہٕ سون واز پرُن جٲیز کینٛہہ۔ تِکیٛازِ غٲرِ عٲلِم سُنٛد واز پرُن چھُ اعلیٰ حضرتن دیُتمُت حرام قرار۔ مگر ییٚتٮ۪ن گٔے وۄنۍ، مطلب، ییٚتٮ۪ن گٔے مےٚ، مےٚ گوٚو بڑٕ، مطلب، مےٚ ژوٚل سورُے تھکُن۔ نبی رحمت صلی اللہ علیہ اوترٕ پٮ۪ٹھ ژوٚل، یتھ رٮ۪تس ژوٚل مےٚ تھکُن۔ امہِ موٗجوٗب کہِ یہِ ہسا یہِ، بہٕ اوسُس تتھ زمانس منٛز یہِ ہسا یہِ پامپر واز پران، ییٚلہِ نہٕ شاہ ہمدان میموریل ٹرسٹ اوس کِہیٖنۍ۔ لہذا الحمدللہ، تہٕ یِمو تہِ کوٚر توتہِ کمٕے کمٕے تہٕ ووٚنُکھ میون کھنٛڈ۔ اہن سا، تہٕ پوٗرٕ چھُنہٕ وَندٕ یِوان سارنٕے تعریٖف کرنہٕ، شُکریہ ادا کرنس کینٛہہ۔ تہٕ نبی رحمت فرمو صلی اللہ علیہ وسلم، فرمووُکھ، مٔزوٗرس دِیِو تُہۍ مٔزوٗرۍ عٲرق شیٚٹھنہٕ برونٛہہ۔ لہذا بہٕ گوس، یعنی اللہ تعالیٰ سُنٛد اوس یہِ فضل، مےٚ اوس ڈائریکٹ پننِس مرشد سُنٛد آرڈر، لا الہ الا اللہ محمد رسول اللہ، میٖرک صٲبُن آرڈر۔ لہذا تمام کٔشیٖرِ پھیوٗرُس بہٕ غٲر عٲلِم۔ تَمہِ ساتہٕ کٔر کٲم الحمدللہ، اَمہِ پتہٕ کوٚر شالمٲر اجتماع، سۄ بنے، سۄ گٔے بٹوار۔ تَمی، تَتی پھٔلۍ سٲری یِم گُل، تَتی زاے مےٚ یِم شُرۍ۔ داوودی صٲب تہِ زاو تٔتۍ، حامد صٲب زاو تٔتۍ، رضوی صٲب زاو تٔتۍ، پنُن سجاد صٲب زاو تٔتۍ، نذیٖر صٲب، الحمدللہ، یِم ٲسی برونٛٹھٕے، تہٕ الحمدللہ، مگر برونٛٹھ تیوٗت برونٛٹھ تہِ نہٕ کینٛہہ۔ الحمدللہ، یِم تہِ ٲسۍ میون واز ییٚتہِ بوزان۔ تہٕ بہٕ چھُس دَپان، عٲلِم اوسُس نہٕ کینٛہہ، مگر غٲر عٲلمو کٔر الحمدللہ وۄنۍ کوٗشِش، وۄنۍ چھِ سنبھالٕنۍ عٲلمن۔ وۄنۍ چھِ الحمدللہ عٲلمن سنبھالٕنۍ، لا الہ الا محمد رسول اللہ۔ کٕہٕنۍ دوٚیِم کَتھ چھَنہٕ، تیٚلہِ کَرٮ۪م اللہ تعالیٰ روزِ سیٖری۔ دٕہٕنۍ قٲیِم کَتھ چھِ۔ اَسہِ ٲسۍ دَپان تُہۍ پَتھ کُن تھاوان، یورٕ ٲسۍ اَنان تُہۍ PhD scholar. أکیٛاہ حمیٖد صٲب، الحمدللہ، اللہ تعالیٰ کٔرِس یٲری، أمِس جِگر پنٛنِس کھٲنٛڈِس۔ الحمدللہ، یہِ بنیو عٲلِم، یہِ بنیو ڈاکٹر، شاہ وۄنۍ کَرِ PhD کَرِ، تھوڑی ڈاکٹر لیکھِتھ کَم کینٛہہ، مہربٲنی کٔرِتھ۔ یِن بٔڑۍ آسان ڈاکٹر لیکھان۔ لہذا الحمدللہ، اَتہِ چھِ تِم تہِ عٲلِم، یِم پٲنٛژمہِ پاس ڈاکٹر چھِ پانَس لیکھان۔ تہٕ الحمدللہ، یہِ تہِ پَزِ نہٕ کَرُن، یہِ تہِ پَزِ نہٕ کَرُن اَسہِ کِہیٖنۍ۔ بہٕ کَرٕ أمِس گُزٲرِش، یہِ کَرِ PhD۔ انشاءاللہ، اگر أمِس کانٛہہ آسہِ مدد ضروٗرت، پونٛسہٕ، کانٛہہ چیٖز، رسول کریم صلی اللہ علیہ وسلم بہٕ دِمہٕ۔ لہذا ژٕ کر سا PhD الحمدللہ، تُہۍ سٲری کٔرِو PhD۔ Gulzar صٲبَس تہِ کَرٕ بہٕ گُزٲرِش، یُس یہِ وٕنہِ اوس پَران ییٚتنَس، تہٕ یہِ کَتہِ آسہِ روزان، یہِ یی مےٚ نِش، أمِس یہِ آسہِ ضروٗرت، أمِس کَرٕ بہٕ ایویلیبل۔ بہٕ چھُس نہٕ وَنان یہِ آسہِ غریٖب، یہِ چھُ الحمدللہ، یہِ آسہِ بوٚڑ بارٕ زٔمیٖندار انداز کِنۍ۔ تہٕ مگر أمِس یہِ آسہِ میون ضروٗرت، آپ پڑھیے، اَسہِ مگر اَکھ چیٖز کَرو تۄہہِ، یہِ اَسہِ مےٚ بُڈن تھوٚو یہِ گۄڈٕ شروٗع کٔرِتھ شالمٲر۔ الحمدللہ، أکیٛاہ شب صٲب دَپان اہن حض۔ تہٕ لہذا الحمدللہ، تَتی زاے سٲری تہٕ شُکُر کہِ پَتہٕ گوٚو یہِ بنٛد، ییٚمہِ ساتہٕ واریاہ تنظیٖم بَنے، تہٕ پٔتمیو ژورو پانٛژو ؤریو پٮ۪ٹھ کوٚرُس بہٕ پوٗرٕ کٔشیٖرِ سخت، مطلب، مجبوٗر۔ اَسہِ کوٚر وۄنۍ یہِ بیٚیہِ شروٗع، اَسہِ گٔے وۄنۍ 6 رٮ۪تھ کَران۔ گۄڈٕنِکٮ۪ن 2 رٮ۪تَن کوٚر اَسہِ پانَے، ترٛیٚیمِس منٛز اوٚن اَسہِ جناب داوودی صٲب۔ الحمدللہ، تٔمۍ ووٚن سورُے پانے، بہٕ کیٛاہ پَرٕ ییٚتنَس، بہٕ ہسا چھُس ییٚتی بَڑیومُت، بہٕ ہسا چھُس ییٚتی۔ آز تہِ ووٚنُن، آز تہِ توٚرُس فِکرِ، شاید کٔر جلال الدین صٲبَن میٛٲنۍ یَتھ تعریٖف، تٔمۍ دوٚپُن، نہ، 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 أسۍ چھِ سٲری دیٖن أمۍ سٕنٛز۔ لہذا بہٕ چھُس یہِ گُزٲرِش کران، تُہۍ تہِ ٲسۍزیو نہٕ مطلب، نسا یہِ حق نمک، حق ادٲیی ٲسۍزیو کران، الحمدللہ۔ تِکیٛازِ نبی تہِ فرموو صلی اللہ علیہ وسلم، یعنی مٔزوٗرس دِیِو عٲرق شِکنہٕ برٛونٛہہ مٔزوٗرۍ۔ ییٚمہِ ساتہٕ وۄنۍ نذیٖر صٲب درٛاو، لفظ انجینئر چھُ یہِ، مطلب یہِ چھُنہٕ عٲلِم کینٛہہ، میٛانہِ پٲٹھۍ چھُنہٕ عٲلِم۔ مگر کٔرٕن کٲم، أمِس کٔرِو شُکریہ۔ داوودی صٲب اگر مولوی فٲضِل چھُنہٕ بِچور، مگر کٲم کٔرٕن، شُکریہ کٔرِوُس۔ اگر الحمدللہ حامی صٲب بِچور پٲنٛژمہِ یا ٲٹھمہِ یا نٔیمہِ پاس، مگر شُکریہ کٔرِوُس، شُکریہ کٔرِوُس۔ الحمدللہ۔ لیکن یہ بھی ہمیں ساتھ رکھنا ہے، اللہ تعالیٰ فرماوان، "ولا تصعر خدک۔" اوے آز بہٕ وۄنۍ، اتھ کٔر مےٚ گۄڈٕ کلٹیویشن، الحمدللہ، یتھ کوٚر مےٚ، کوٚر گۄڈٕ زٔمیٖن سوٚتُر ووٚتُر، وۄنۍ ونہٕ بہٕ، اللہ فرماوان، "ولا تصعر خدک للناس۔" اے ٹاٹھہِ نبی صلی اللہ علیہ وسلم، بوز حض حضرت لقمانن کیٛاہ ووٚن پننِس پترس۔ یاد تھٲیزیو، اللہ تعالیٰ ہن کوٚر بیان نون آیہِ کریٖمن منٛز۔ فرمونس، شرک ٲسۍ نہٕ کران، نماز ٲسۍ قٲیِم تھاوان۔ "واتبع سبیل من اناب الی۔" بوٗزِو، بوٗزِو، بوٗزِو۔ "واتبع سبیل من اناب الی۔" میانہِ پترا، تٔتھۍ وتہِ کٔرۍ زِ پیروکٲری، یۄس وتھ تِمو چھے ترٲومٕژ، یِم مےٚ پتہٕ پتہٕ پکان ٲسۍ۔ تۄہہِ چھو سارے نِندرِ کھٔژمٕژ بتہٕ کھٮ۪تھ۔ اللہ، حضرت، نہ حض، ژٕ چھُکھ عٲلِم، ژےٚ توٚرُے کُنہِ طرف فِکرِ، تیٚلہِ کران أمِس سبحان اللہ۔ اللہ، حضرت لقمان فرماوان، "واتبع سبیل من اناب الی۔" بیٚیہِ کٔرۍ زِ پیروکٲری تٔتھۍ وتہِ، یۄس وتھ تِمو آسہِ ترٲومٕژ، یِم مےٚ پتہٕ پتہٕ ٲسۍ پکان۔ خدایس تگہِ نا ونُن، تُہۍ کٔرِو میانہِ وتہِ ہٕنٛز پیروکٲری؟ دوٚپُن، نہ، میٲنۍ وتھ چھو من النبیین والصدیقین والشہداء والصالحین، یۄس نبیَن ترٲونٕے، یۄس صحابہ صٲبو ترٲوٕے، یۄس یِمو شہیدو ترٲوٕے، یۄس اولیاء اللہو ترٲوٕے، سۄے وتھ چھے صحیح وتھ۔ ییٚمیُک ترجمٲنی، الحمدللہ، یہِ وتھ چھے رسول خداے سٕنٛز وتھ۔ امہِ پتہٕ فرمونس، میانہِ پترا یاد تھٲیزِ، حٮ۪س کٔرزِ، یہِ نہ ژٕ آسکھ، یا بنی انہا ان تک مثقال حبۃ من خردل۔ اتھ ونہٕ بہٕ موضوع، اتھ ونہٕ بہٕ موضوع، ٹاپک۔ یہِ تہِ ووٚننس، فرمونس، یا بنی، ہے میانہِ پترا، انہا ان تک مثقال حبۃ من خردل فتکن فی صخرۃ او فی السماوات او فی الارض یأت بہا اللہ۔ فرمونس، میانہِ پترا، حٮ۪س کٔرزِ۔ اگر ژےٚ آسٕر دانس برابر بُرٲیی کرکھ، اگر سۄ بُرٲیی آسہِ بڑٮ۪ن بڑٮ۪ن چٹانن منٛز، یا سۄ آسہِ آسمانن منٛز، یا سۄ آسہِ زٔمیٖنن منٛز آسہِ، حٮ۪س کٔرزِ، قیامت دۄہ ترٛایہِ اللہ تعالیٰ سۄ بُرٲیی برونٛہہ کنہِ۔ فرمونس رب العالمیٖنن، من خردل، اگر سۄ آسہِ خردل، خردل گٔے آسٕر دانس برابر۔ خردلن کیٛاہ گوٚو؟ بڑِ ؤنِو، بڑِ ؤنِو۔ آسٕر دان، خردل گٔے آسٕر دان۔ ووٚتھ کُس تام پاگل کٲشرا، دوٚپُن، "ہے، ژٕ کیٛاہ مےٚ لیٚکھ کڑان؟ خردل کیٛازِ ووٚنُتھ؟" خردل گٔے کورِ لیٚکھ۔ کُنہِ ڈکشنری منٛز چھَنہٕ رسوٗلِ کریٖمس پتہٕ لیٚکھ۔ یاد تھٲیزیو، یہِ چھَو نہٕ لیٚکھ۔ اللہ تعالیٰ سُنٛد ولی حضرت غوث الاعظم فرماوان، "نظرت الی باللہ، باللہ جمعاً۔" گۄڈٕ بوٗزِو وارٕ۔ اللہ تعالیٰ فرمون، یا بنی، قرآن، قرآن، اے میانہِ پترا، انہا ان تک مثقال حبۃ، اگر اتہِ آسی آسٕر، فرمو، اگر من خردل، اگر آسٕر دانس برابر آسی بُرٲیی، اللہ تعالیٰ ترٛایہِ قیامت دۄہ برونٛہہ کنہِ۔ خردل گٔے آسٕر دان۔ آسُر چھُ ساروٕے یِمو بیالہِ منٛز لۄکُٹ لۄکُٹ دانہٕ۔ میٲنۍ دستگیٖرن تہٕ تُہُنٛد دستگیٖرن فرمو، نظرت الی باللہ، باللہ جمعاً۔ اتٮ۪ن تٔمۍ ووٚن نہٕ خردل یوت، تٔمۍ ووٚن کا، کا میٖنٕز مانن۔ کا میٖنٕز مان، ہیوٗ، کا خردلٍ۔ اگر ہسا فرمونکھ، اے میانیو مریدو، مجھے اللہ نے یہ عطا کیا ہے، میں تو تقدیس نعمت کرتا ہوں، مجھے اللہ نے اتنی عزت عطا فرمائی ہے، یہ میرا مقام ہے۔ اے میانیو مریدو، 18,000 عالمن ترٛٲو مےٚ نظر، 18,000 عالم آے مےٚ پننِس دستِ مبارکس منٛز تیُتُے لۄکُٹ بوزنہٕ، یوٗتاہ آسٕر دانہٕ چھُ۔ وۄنۍ ژےٚ أمِس ٹھوٚل ترٛٲوٕتھ تہِ کیٛازِ؟ یہِ خردل چھَنہٕ لیکھ مےٚ کِہیٖنۍ۔ خردل گوٚو آسٕر دانہٕ۔ ہے پِنتہٕ کلا، ہے آسٕر دانہ، یاد تھٲیزیو۔ یِم سٲنۍ اسلاف ٲسۍ، مےٚ کرن یِم ہسا یہِ عٲلِم کرن، یِم کرن مےٚ فون شامس یا پگاہ دۄیہِ دُہۍ، اگر بہٕ غلط ونہٕ۔ أسۍ یِم بُزرگ سٲنۍ ٲسۍ، سٲنۍ بُزرگ اگر روب کرہن، اگر بی ایس سی کرہن، بہٕ پرٕ یُتُے انشاءاللہ، بی ایس سی کرہن، روب کرہن، تِم ٲسۍ سۄ روب تہِ کڑان قرآنِ مجیٖد منٛزٕے۔ بہٕ دِمہٕ نا ثبوٗت، پتہٕ ؤنۍزیو تُہۍ، مطلب، یِمن پوٚز گُلزار صٲبن، کرٹسزم چھُ جٲیز، الحمدللہ، تنقیٖد کٔرِو سا، مگر برائے تعمیٖر، الحمدللہ۔ میرا دل وسیع ہے، الحمدللہ۔ آپ کیجیے نا، تُہۍ چھِو نہٕ مےٚ کران کرٹسایز، تُہۍ مےٚ مدد کران۔ نبی کریم فرموو، "انصر اخاک۔" بہٕ چھُس تیُتھُے، تُہۍ تہِ بٔنِو یِتھی رسوٗلِ خۄداے سٕنٛدِ پاسہٕ۔ سٲری عٲلِم بٔنِو یِتھُے۔ کِتھ؟ یعنی انصر اخاک لو کان ظالما او مظلوما۔ میرے آقا نے فرمایا، تُہۍ کٔرِو پننِس مُسلمان بٲیِس مدد، سُہ چاہے ظٲلِم آسہِ یا مظلوٗم۔ عرض کوٚرُکھ ٹاٹھہِ نبی، مظلوٗمس کرو مدد، ظٲلِمس کیازِ کرو مدد؟ فرمووُکھ، بوز اے صحابیو، ظٲلِم گوٚو سُہ یُس پننِس پانس پٮ۪ٹھ ظُلُم کرِ، غلطی کرِ، قٲتِل کرِ، ہُہ کرِ، یہِ کرِ، بہٕ چھُس، بہٕ چھُس۔ آز چھُ صرف علمٕچ کٲم، بہٕ چھُس۔ ہے، یہِ چھُس مہ سا ؤنِو، ژٕ چھُکھ نہٕ کِہیٖنۍ۔ ژٕ چھُکھ نہٕ کِہیٖنۍ، بِلکُل چھُکھ نہٕ کِہیٖنۍ۔ لہذا خۄدا دِیِن نجات، وار تھاو یاد۔ یہِ چھُ قرآنس منٛز اللہ تعالیٰ فرماوان، اگر یہِ آبہٕ پھیوٗر آسہِ، چانہِ وجوٗدُک آبہٕ پھیوٗر یَتھ ژٕ بَنیو، اگر سُہ دٔچھُن کھووُر آسہِ آمُت لگاونہٕ، ژٕ آسہٕ ہاکھ آمُت لیفہِ یا مٹرس بلاے دفعہ گوٚو گوٚمُت، ژٕ آسہٕ ہاکھ نہٕ کِہیٖنۍ۔ أسۍ نہٕ کِہیٖنۍ چھِنہٕ۔ ارے ہم کیا ہے؟ زُو وَندو، زُو وَندو، فنا کٔرِو پَنُن پان، فنا کٔرِو پَنُن پان، تۄہہِ دِیو اللہ تعالیٰ بقا۔ فنا کٔرِو پَنُن پان۔ لا الہ، لا، یہِ چھُ لَژُن، اَمہِ سۭتۍ کٔرِو پَنُن دِل صاف۔ یِم سٲری معبوٗد کٔڑِو دِلہٕ منٛزٕ۔ یہِ اقتدارُک معبوٗد، رۄپیَن ہُنٛد، ہے نہ پَتہ بہٕ کُس اوسُس۔ کھٮ۪مہٕ تہٕ ناٹہِ پھلہِ بدلہٕ۔ استغفر اللہ، استغفر، یہِ چھا وَنان؟ یہِ چھا وَنان؟ أڑۍ چھِ یِتھۍ بدبخت، یِتھۍ بدبخت، یِتھۍ بدبخت۔ اَکھ چھِ یِم پیشاب چٮ۪وان، بیٚیہِ چھِ تھٮ۪کان۔ سُہ شوٹھ کُس گوٚو؟ سُہ شوٹھ چھُ چانہِ وزنہٕ چٮ۪وان۔ افسوس گٔے چانہِ زیوِ۔ اگر ژٕ مُسلمان آسکھ، ژےٚ پزِ یہِ کتھ کرٕنۍ۔ لہذا میانہِ کرٛہنہِ ماز کھانٛڈا، زُو وَندٕ، مےٚ کُن تھاو توجہ۔ سٲنۍ اسلاف ٲسۍ کران بے عزتی، بے عزتی نہٕ، تنبیہ ٲسۍ کران، سُہ تہِ ٲسۍ کڑان قرآنہٕ منٛز۔ یعنی قومِ الیاس، قرآنس منٛز چھُ قومِ الیاسٕچ تذکرٕ لیکھِتھ۔ اللہ تعالیٰ فرماوان، "اتعبدون بعلا وتنسون احسن الخالقین۔" اے قومِ الیاس، تُہۍ چھِوا بلالس کران عبادت، احسن الخالقین چھُ وۄنۍ مٔشرومُت بعل، بے عٲن تہٕ لام۔ ییٚلہِ میٲنۍ بٕڈببن مےٚ بے عزتی کٔر، مےٚ توٚگ نہٕ پرُن، وۄنۍ کوٚر بلال، ہے بلال ہیوٗ چھُ گوٚمُت۔ بوٗزِو بلال کیٛاہ چھُ، بوٗزِو، بوٗزِو۔ یہ تفسیر میں لکھا ہے، بلال اوس قومِ یوٗنسس اکھ بوٚڑ بارٕ پتُل، یہِ اوس 40 گز تھوٚد، نتہٕ اوس لیکھِتھ یہِ ہسا اوس 10 گز تھوٚد۔ اڑٮ۪ن جاین چھُ یہِ ہسا اوس 80 گز تھوٚد، سہلٕے چھُ وۄنۍ۔ 10 گز تہِ گوٚو واریاہ۔ 10 گز تہِ، تۄہہِ ما چھُ کٕہٕنۍ 10 گُز، 10 گُز، تۄہہِ ما چھا کانٛہہ 10 گُز؟ یہِ گوٚو چھُ واریاہ تھوٚد۔ گوٚو ییٚلہِ میٲنِس ببس، یُس نا میون بب چھُ، میون بٕڈِ بب چھُ، لہذا میانیو پترو، میانہِ کرٛہن ماز کھانٛڈیو، مکان بنٲیِو نوٚو، کراکری أنِو نوٚو، گاوُن أنِو نوٚو، سوٗٹ أنِو نوٚو، اپرن أنِو نوٚو، قمیٖض أنِو نوٚو، دیٖن رٔٹِو پرٛون۔ دیٖن رٔٹِو پرٛون، دیٖن رَٹ شاہ ہمدان سُنٛد، دیٖن رَٹ رسوٗلِ خۄداے سُنٛد، دیٖن رَٹ میٖرک صٲبُن۔ دَپان ٲس میون بب، رٔٹِو بولا ہیوٗ گوٚمُت۔ مےٚ دوٚپمَس، ہے، یہِ کیٛاہ گوٚو؟ دوٚپُن، یہ قرآن میں لکھا ہے۔ گوٚو میون بب اوس بے عزتی کران، مگر سُہ اوس قرآن منٛز کڑان۔ لہذا بٲل چھے نہٕ کینٛہہ۔ ییٚلہِ وۄنۍ کھسے جلال، ہے، او مظہرِ جلال، ہے، او مظہرِ جلال گوٚو اللہ تعالیٰ سُنٛد مظہر، یعنی اللہ تعالیٰ سُنٛد نوٗر، اَمیُک مظہر گوٚو، یعنی اَمیُک نِشٲنی۔ اَصل سُہ کُس مظہرِ جلال چھُ آمُت دستگیٖر؟ بوٗزِم تُہٕنٛدِ پاسہٕ یہِ تہِ آسہِ۔ مظہرِ جلال والجمال۔ تۄہہِ چھو نہٕ پتہ مظہرِ جلال؟ یہِ ٲسۍ وَنان سٲنۍ اسلاف، مظہر، ہیا او یو مظہرِ جلال، ہتا یہِ گوٚو او یو مظہرِ جلال۔ تُہۍ چھِو تُہٕنٛز بیٚنہِ، میٛانہِ بیٚنہِ، تُہٕنٛز کورِ، ہتا گوٚو یہِ کنسٲر، کنسٲر۔ تٔمِس کر سا ۂڈ گِنٛڈ، تٔمِس دِ ۂڈ گِنٛڈ، تٔمِس کر سا نصیحت، دَپ سا کینٛہہ روو مےٚ تۄہہِ، ہتا لُکھ ہاے آے تنگ کینسر سۭتۍ، آز بنیو کینسرس بنیو زُکام ہیوٗ۔ پروردگارا تِمن دادٮ۪ن کر پانے شفا۔ لہذا مسلمانو، أسۍ چھِ کڑان لیٚکہٕ، سٲنۍ اسلاف ٲسۍ قرآن مجید منٛز ٲسۍ تِم لفظ کڑان۔ زیادٕ وننہٕ مےٚ چھُ واریاہ سۄمبرومُت۔ اتھ چھُ مےٚ قرآن منٛز واریاہ کوٚڑمُت، سٲنۍ اسلاف ٲسۍ کران۔ لہذا یُس بُزرگ سون، ییٚمِس نِش اَسہِ دیٖن روٚٹ، یُس نہٕ بے عزتی کرِ قرآن حدیث نٮ۪بر، تُہٕنٛز نٮ۪ماز آسہِ غلط، ژےٚ چھِ آز کھوٚتمُت اور گٲو کٔدلہٕ پٮ۪ٹھ تہٕ کران چھَس یہِ۔ یہِ آسان الہٕ گٲو تور لوٚگمُت، الہٕ گٲو۔ أمِس آسان اَنٕنۍ، مطلب، کپرٕ تھان زٕ ژور، أمِس وردن خٲطرٕ۔ الہٕ گٲو آسان اَتہِ سُلی پوٚرمُت، ہُتھ مٔشیٖد یہِ لوٚگ الہٕ گٲو۔ کھسان چھِ پتہٕ یور وُڈرِ پٮ۪ٹھ، السلام کران چھِ۔ ہتا یہِ چھا اَسہِ شاہ ہمدانن غلطی نٮ۪ماز پٔرمٕژ، حضرت سلطانن غلطی نٮ۪ماز پٔرمٕژ۔ بوز میانہِ کرٛہُن ماز خواجہ، دیٖن چھُے شاہ ہمدانس نِش۔ دیٖن چھُے حضرت سلطانس نِش۔ دیٖن چھُے چٲنِس بُڈٕ ببس۔ The purest form, not the pure, not the pure, but the purest form of the دین، وہ آپ کے اور میرے اسلاف ہے۔ الحمدللہ، بہٕ کرٕ ضمناً گُزٲرِش، اتھ مضموٗنس کرٕ بہٕ لفظی یوت معنی۔ اللہ فرماوان، ولا تصعر خدک للناس۔ یہِ ووٚن وۄنۍ لُقمانن نیٚچوِس، مگر وۄنۍ ووٚن نا خۄدایَن رسوٗلِ خۄدایَس۔ لہذا خۄداے اَسہِ وَنان، بذریعہ جناب محمد رسول اللہ، تَلہٕ حظ یِم ہیٚچھناوُکھ۔ نہ، تُہۍ کِتھ پٲٹھۍ ٲسِو کلام کران؟ اَسہِ وَنان صرف کِتھ پٲٹھۍ تھٲیِو یَزار، تھٲیِو یَزار تھوٚد۔ بس أژِو مٔشیٖد منٛز، یوٗتاہ گٔڑِو اَتٮ۪ن اَتھٕ۔ ژےٚ چھُے زانٛہہ ہیوٚچھمُت کہِ یہِ کَمہِ آیہِ آسہِ کلام کران پنٛنٮ۪ن بُزرگن سۭتۍ، پنٛنٮ۪ن ہمساین سۭتۍ، عام لوٗکن سۭتۍ؟ عٲلِما، ژےٚ چھا فِکرِ تران کانٛہہ کِتھ پٲٹھۍ ہسا کلام کران؟ ہے، مےٚ حظ چھُ ٹایم ضوٚرَتھ۔ ہے، دَپس، ییٚتہِ چھُنہٕ سُہ کِہیٖنۍ۔ ہتا ژٕ چھُکھ مےٚ واز پران تہٕ دوٚپُکھ اَپوٚز روزِ وَنان، یِم مریٖض تہِ پاگل، دَپان، ہے، سُہ نہ چھُنہٕ ییٚتہِ کِہیٖنۍ۔ سۄ کُس تاوَن پیٚیہِ وۄنۍ اَتھ قومَس؟ لہذا پرواے مہٕ بٔرِو کینٛہہ، انشاءاللہ۔ بہٕ چھُس یِمو بنوومُت لورِ دستار، بہٕ چھُس مُتعدد علماء اہل سنت وٕنکیٚنَس ٹیمپریری چیئرمین۔ ہسا یہِ، مےٚ چھُ مطلب، مےٚ چھُ لورِ دستار۔ مگر یِمنٕے دۄہَن روزٕ، تِمنٕے دۄہَن ترٛاوَکھ نہٕ بہٕ، کٕہٕنۍ ترٛاوَن انشاءاللہ۔ مےٚ أنۍ اوترٕ داوودی صٲب تہِ بُلٲیِتھ، حامد صٲب تہِ بُلٲیِتھ۔ لولہٕ ووٚنمَکھ۔ دوٚپمَکھ، اگر تۄہہِ یی کوٚروٕ، بہٕ ژھٕنو دۄشوَے کٔڑِتھ۔ مگر تُہۍ چھِو مےٚ پتر، بہٕ ترٛاوو نہٕ یَلہٕ کینٛہہ۔ تُہۍ چھِو مےٚ دۄشوَے زامٕتۍ، یَلہٕ ترٛاوو نہٕ کینٛہہ۔ یَکجاہ بیٚہمو أسۍ سٲری۔ لہذا تۄہہِ تہِ کرٕ بہٕ گُزٲرِش، تُہۍ تہِ ٲسۍزیو نہٕ کران اورٕ یورٕ کانٛہہ۔ أسۍ چھِ سٲری مُسلمان، اہل سنت، أسۍ چھِ سٲری یَکجاہ۔ مےٚ بوٗز واریاہ، مےٚ بوٗز واریاہ، سارنٕے عٲلمَن کَرٕ بہٕ گُزٲرِش، ییٚتٮ۪ن ؤنۍ زیو نہٕ کِہیٖنۍ، تُہۍ پیٲرِو وۄنۍ مےٚ رٮ۪تَس کھنٛڈَس مہربٲنی کٔرِتھ۔ مےٚ پیٲرِو وۄنۍ تُہۍ رٮ۪تَس کھنٛڈَس، أسۍ اَنوکھ سٲری بُلٲیِتھ اِنشاءاللہ، أسۍ چھِ سٲری کُنی، اللہ تعالیٰ تھٲیِن تۄہہِ تہِ کُنی۔ بہٕ کَرٕ یہِ گُزٲرِش، بہٕ کَرٕ یہِ گُزٲرِش۔ تیٚلہِ ٲسۍ دَپان ٲسۍ، نیکی کرو اور، نہ سٲری ؤنِو سٲری، نیکی کرو اور۔ افسوس، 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 یہِ اوس گُلزار صٲب اندازن ونان، مگر أمِس دیُت نہٕ پوٗرٕ وننہٕ کینٛہہ۔ آز چھِ ونان نیکی کرو اور فیس بُک پر ڈالو۔ یوٚتام نہٕ فیس بُک شامس ژٕ بلا وٕچھکھ نا، توٚتام یی نہٕ سُہ کنڈن پٮ۪ٹھ۔ ہے، تتہِ کیٛاہ ووٚنُکھ میون؟ ہتو کیٛاہ گوٚو، کۄس ترٛٹھ پیٚیہِ؟ دَپہٕ ہُتہِ کیٛاہ ووٚنُکھ میون؟ خۄدایَن کیٛاہ ووٚن میون؟ رسوٗلِ خۄدایَن کیٛاہ ووٚن میون؟ ژٕ چھُکھ نٮ۪بر نیران، اچھا، پتہٕ کیٛازِ ٲس وَنان مےٚ؟ ہا، یِم کیٛاہ ٲسۍ؟ اَتھ کیٛاہ؟ ژٕ چھُکھ کران وۄنۍ زیادَے تھٔنۍ کُس؟ ہُنا نہ، بٔلۍ بیٚکھ ژٕ نا، بٔلۍ بیٚکھ ژٕ۔ بٔلۍ بیٚکھ ژٕ نا زیادَے تھٔنۍ۔ تہٕ لہذا، الحمدللہ، گُلزار صٲبَن کرے اَتھ ترجمٲنی، أمِس اوس وقت کمٕے۔ اگر یہِ سورُے پرے، بہٕ نیرٕ اَمہِ ورٲے۔ تِکیٛازِ یہِ کرے میٲنۍ ترجمٲنی۔ بہٕ کرٕ یہِ گُزٲرِش تۄہہِ قرآن کے پاس۔ زُو وندو سارنٕے عٲلمن تہٕ تۄہہِ عٲلمن ہٕنٛدٮ۪ن محبتیَن۔ نبی سٕنٛدِ پاس أکسٕے جایہِ روٗزِو۔ کٲنٛسہِ مہٕ دِیِو کٲنٛسہِ ہٕنٛز اِہانت کرنہٕ۔ بہٕ کرٕ سارنٕے عٲلمن گُزٲرِش، یِم فیس بُک مہٕ کٔرِو استعمال۔ کٲنٛسہِ مہٕ چھٲلِو تُہۍ دستار، زُو وندو۔ نبی فرمو، اگر کٲنٛسہِ مُسلمانس آسن 69 عٲب، اکھ آسٮ۪س اچھٲیی، یِم 69 عٲب کٔرِتھ اِگنور، یِہوٚے اکھ صفت أنِو برونٛہہ کُن۔ تۄہہِ کرٕ بہٕ یہِ گُزٲرِش، ولا تصعر خدک للناس، ٹاٹھہِ نبی، ییٚمہِ ساتہٕ لوٗکن سۭتۍ آسن یِم کتھ کران، اے لوٗکو، بوٗزِو، ییٚلہِ کتھ ٲسِو کران، فرمووُکھ، تُہۍ ٲسۍزیو نہٕ تِمن کاجہِ روی کران کینٛہہ۔ بہٕ وَنہٕ یِتھ پٲٹھۍ، یہِ چھُ سانٮ۪ن زنانن عادت، ییٚمہِ ساتہٕ تِم کتھ کران، یہ ہنسنے کی بات نہیں ہے، یہ قرآن میں لکھا ہے۔ اللہ تعالیٰ فرمان، ولا تصعر خدک للناس۔ اے ٹاٹھہِ نبی، یِمن لوٗکن سۭتۍ کلام کران ٲسۍ نہٕ پنُن رۄخ یوکُن پھِران کینٛہہ، یعنی یِمن ٲسۍ زِ رغبت تھاوان، یِمن ٲسۍ زِ لول کران۔ لہذا عٲلمو، بُزرگو، درویشو، زِٹھیو، کارکُنو، صدرو، ییٚمہِ ساتہٕ لُکھ آسن یِوان فریٲدی، یِمنٕے کُن ٲسۍزیو وٕچھان، یِہُنٛد ٲسۍزیو مانان، یِمن ٲسۍزیو زُو وَندان۔ یہِ فرموو نبی اللہ تعالیٰ ہن، ان اللہ لا یحب کل مختال فخور، ہرگز چھُنہٕ اللہ تعالیٰ ہس تِم پسند یِم تھکان آسن، بیٚیہِ آسن فخر کران۔ اللہ تعالیٰ فرموو یی قرآنس منٛز، نبی کریمہ فرموو، بس زٕ حدیث ونہٕ بہٕ۔ حضورہ فرموو، سنو، فرمووُکھ، مہ کٔرِو تکبر۔ فرمووُکھ، یُس تکبر کرِ، قیامت دۄہ وۄتھِ سُہ ریٚیہِ ہٕنٛدِ شکلہِ منٛز۔ فرمووُکھ، تٔمِس آسن لوٗکھ پننٮ۪ن یِمن پدٮ۪ن تل متھان۔ نبی فرموو، سنو مسلمانو، جہنم ایک قید خانہ ہے۔ سب کہیے، سب کہیے، جہنم ایک قید خانہ ہے۔ یتھ دٔچھِنۍ کِنۍ تہِ چھُ نار دزان، کھووُر تہِ، پتہٕ تہِ، برونٛہہ تل تہِ، ہیٚرِ تہِ۔ فرمووُکھ، اس میں کوئی نہیں جائے گا مکبر کے بغیر۔ یُس تکبر آسہِ، ہے بہٕ کُس گوس، ہے بہٕ کُس گوس۔ یِم چھِ آسان واز پران پران تہٕ دِکھلان۔ یہِ چھُ آسان، اَتھ چھُ آسان پنُن پان نیُن پیٖرس نِش، سُہ کرِ یہِ خش مۄکلہ۔ یِم ران، یِم ٹِکنار ژٹہِ۔ نبی کریم لاس حدیث۔ نبی پاک فرمو، صحابو، سنو، جہنم میں ایک گاٹھی ہے، اس کا نام حبحب ہے۔ حبحب، ہے سۭتۍ، not high, high سۭتۍ، ہے سۭتۍ۔ حبحب ہے۔ ارے سنو مسلمانوں، صحابیوں، اس میں کوئی نہیں جائے گا اس متکبر کے بغیر۔ جہنم میں ایک قید خانہ ہے، اس کا نام بولس ہے، بولس۔ جہنم کِس قٲد خانس ناو بولس۔ ؤنِو سٲری بڑِ بڑِ۔ بیٚیہِ ؤنِو، بیٚیہِ ؤنِو، بیٚیہِ ؤنِو۔ اس بولس میں متکبر جائے گا۔ جہنم میں ایک غار ہے، گاٹھی ہے، اس کا نام حبحب ہے، اس میں بھی جائے گا کون؟ یہوے، لہذا اوے فرماوان میرک صٲب، محبت چھُم صلہ سامان دردس۔ مےٚ چوٚو سُے مس تہٕ تس سۭتۍ گوم الفت۔ لہذا ساروی عٲلمو بوٗزِو، دپان چھُ میون میرک صٲب، دپان چھُ فنا گژھ۔ نہ ؤنِو ووٚن مےٚ، فنا گٔژھِو۔ فنا گژھ در محبت، تی چھُ باقٕے ونان ساقو چھُ در راہِ ہدایت۔ السلام علیکم۔